مےٚ واتن اِنشاء اللہ۔ ژٕ کیٛازِ چھُکھ ٹٮ۪نشن ہٮ۪وان؟ بہٕ ٲسٕس یَژھان پَرُن، مگر میون مول موج اوس، مےٚ ٲسۍ وَنان موج، کینٛہہ چھُنہٕ گژھُن سکوٗل۔ پَران چھُکھا؟ نہ، بہٕ چھُس نہٕ پَران کِہیٖنۍ۔ کیٛازِ چھُکھ نہٕ؟ مےٚ ترٛوو ایٹتھَس منٛز پَرُن۔ یہِ تہِ حظ چھُنہٕ پَران کِہیٖنۍ۔ أمِس تہِ چھِ زنٛگہِ ترٛٲوِتھ پَلیٹ حظ۔ یہِ چھُنہٕ ہٮ۪کان وۄنۍ مٔزوٗری کٔرِتھ۔ یِم کیٛاہ چھِ وَنان، سکوٗل مہ گژھ؟ مےٚ حظ چھِ، نہ حظ چھُم وردی، نہ حظ چھُم بوٗٹھ، نہ حظ چھُم بیگ۔ JK news elite updates دیکھنے والے سبھی ناظرین کو ہمارا پیار بھرا سلام پیش ہو۔ ناظرین کرام، اس وقت ہم ضلع بارہمولہ کے پالپورہ پٹن میں موجود ہیں ایک غریب فیملی کے پاس۔ جب آپ اس غریب فیملی کی کہانی سنو گے، آپ لوگوں کو بھی رونا آئے گا۔ مزید ہم فیملی سے ہی جاننے کی کوشش کریں گے کہ آخر ان لوگوں کو کن مصیبتوں کا سامنا کرنا پڑا آج تک۔ مزید ہم ان سے جاننے کی کوشش کریں گے کہ آخر مسئلہ کیا ہے۔ وَن سا بویا، کیٛاہ مسئلہ چھُ؟ مےٚ چھُ یہِ مسلہٕ۔ کیٛاہ؟ مےٚ چھِنہٕ رۄپیہِ 3000 تَران۔ ژٕ کیٛاہ وَدُن کیٛاہ چھُکھ ہٮ۪وان؟ مہ ہےٚ ژٕ پریشٲنی، اِنشاء اللہ گژھی ژےٚ ہیٚلٕپ۔ ژٕ کیٛازِ چھُکھ ٹٮ۪نشن ہٮ۪وان؟ ژےٚ سۭتۍ کیٛاہ دٔلیٖل چھِ گٔمٕژ؟ ژٕ کیٛازِ چھُکھ وَدُن ہٮ۪وان؟ مےٚ کٔرِو مدد، اَسہِ چھُ مکان تہِ پیوٚمُت بَلاے، اَسہِ چھُنہٕ کٕہٕنۍ کران مدد۔ اَسہِ کٔرِو مدد۔ ژٕ چھُکھ یَژھان مےٚ گژھن لوٗکھ مدد کَرٕنۍ۔ پَران چھُکھا؟ نہ، بہٕ چھُس نہٕ پَران کِہیٖنۍ۔ کیٛازِ چھُکھ نہٕ؟ مےٚ ترٛوو ایٹتھَس منٛز پَرُن۔ ایٹتھَس منٛز کیٛازِ ترٛووُتھ ژےٚ؟ مےٚ درٛاو مٔزوٗرۍ، مول تہِ نہٕ کِہیٖنۍ۔ اچھا، پَتہٕ گوٚکھ ژٕ مٔزوٗرۍ، سکوٗل ترٛووُتھ ژےٚ۔ اَدٕ ژٕ کیٛازِ چھُکھ پریشٲنی ہٮ۪وان؟ وۄنۍ اِنشاء اللہ گژھی ژےٚ مدد۔ ژٕ کیٛازِ وَدُن ہٮ۪وان؟ وۄنۍ اَسہِ کَرُن مدد سٲلِم۔ ژٕ کیٛازِ چھُکھ ٹٮ۪نشن ہٮ۪وان؟ اَسہِ چھُ سٲلِم گژھان مدد کَرُن۔ اِنشاء اللہ گژھی ژےٚ مدد۔ ژٕ کیٛازِ چھُکھ، مہ ہےٚ ژٕ ٹٮ۪نشن، مہ ہےٚ پریشٲنی۔ ناظرین، خدا کے لیے اس ویڈیو کو زیادہ سے زیادہ شیئر کیجیے۔ اس فیملی کو ہیلپ ضرور ہونا چاہیے۔ آپ لوگ دیکھ سکتے ہیں کس طرح سے یہ بھائی جو ہے رو رو کے آپ سے مدد مانگ رہا ہے۔ اس کا یہ کہنا ہے کہ صبح میں گھر سے نکلا مزدوری کرنے کے لیے اور اچانک میرے ساتھ ایک حادثہ پیش آیا ہے۔ اس کا پاؤں جو ہے وہ ڈیمیج ہو چکا ہے، یہ خود چل بھی نہیں سکتا ہے، مزدوری بھی نہیں کر سکتا ہے۔ آپ لوگوں کو میں دکھانے کی بھی کوشش کروں گا۔ اچھا، ژٕ وَن مےٚ، ژےٚ سۭتۍ کر اوس یہِ حٲدثہٕ آمُت پیش؟ ہے، مےٚ گٔے 2 رٮ۪تھ حٲدثہٕ، مےٚ چھُنہٕ بَنان پَکُن تہِ ٹوٹل کِہیٖنۍ۔ پَکُن تہِ چھُنہٕ۔ مےٚ چھِ زنٛگَن منٛز پِن تہِ پَلیٹ تہِ۔ اچھا، ژےٚ چھِ پَلیٹ ترٛٲوِتھ۔ ژٕ کیٛاہ چھُکھ، مہ ہےٚ پریشٲنی، اِنشاء اللہ گژھِ ژےٚ۔ مہ ہےٚ ژٕ وَدُن کینٛہہ۔ ناظرین کرام، آپ لوگوں نے سنا ہی ہوگا کہ اس بھائی کا کیا کچھ کہنا ہے۔ صبح جب یہ گھر سے نکلا اور اچانک اس کے ساتھ ایک حادثہ پیش آیا، جس حادثے کی وجہ سے اس کے دونوں پاؤں جو ہے وہ ڈیمیج ہو چکے ہیں، اب یہ مزدوری بھی نہیں کر سکتا ہے۔ خدا کے لیے جتنا ہو سکے اس ویڈیو کو زیادہ سے زیادہ شیئر کیجیے گا، یہ ویڈیو ہر ایک تک ضرور جانا چاہیے۔ مزید ہم ماں سے بھی جاننے کی کوشش کریں گے آخر کیا کچھ ہوا ہے، کیا مسئلہ ہے، یہ ہم ماں سے بھی جاننے کی کوشش کریں گے۔ بہٕ چھَسو گُزٲرِش کران، یی، مےٚ چھُنہٕ کِہیٖنۍ نہٕ شُرٮ۪ن۔ گژھان چھَس دُکاندارَس نِش، سُہ تہِ چھُم نہٕ پَژان وَدُن منٛزٕ منٛزٕ کِہیٖنۍ۔ مےٚ نہ حظ چھُنہٕ کِہیٖنۍ، مےٚ نہ حظ چھُنہٕ کانٛہہ سہارٕ۔ مےٚ نہ حظ چھُنہٕ شُرٮ۪ن بَنان نہ چاے نہٕ کِہیٖنۍ نہٕ، ژوٚٹ نہٕ بَنان، کِہیٖنۍ نہٕ بَنان۔ بہٕ نہ حظ ٲسٕس یی یَژھان کِہیٖنۍ، مگر مےٚ نہ حظ دٲرِم نہٕ کِہیٖنۍ نہٕ، مگر بہٕ چھَسو وَنان، مےٚ کٔرِو بایو مدد۔ مےٚ حظ چھِ شُرۍ تہِ کھوژان یَتھ جایہِ منٛز وۄنۍ اَژنَس۔ مےٚ نہ حظ چھِنہٕ شُرۍ تہِ مانان یور اَژنَس، دَپان، "مٔمی، مٔمی، أسۍ حظ نیرو یَتھ جایہِ منٛز وۄنۍ۔" بہٕ نہ حظ چھَس نہٕ وۄنۍ یِمَن دِوان محسوٗس، بہٕ چھَسَکھ وَنان، "نہ، کینٛہہ چھُنہٕ وَنُن، یِیِو تُہۍ۔" یِم کیٛازِ چھِ کھوژان یَتھ جایہِ منٛز شۄنٛگنَس؟ یِم حظ چھِ وَنان، دَپان چھِ، "أسۍ شۄنٛگو نہٕ یَتھ منٛز، یہِ ما پیٚیہِ کُنہِ ساتہٕ مُشِتھ اَسے پٮ۪ٹھ۔" تَوَے چھَسو بہٕ گُزٲرِش کَران۔ مےٚ نہ حظ چھُنہٕ خانٛدار تہِ کران مٔزوٗرۍ کِہیٖنۍ، تٔمِس تہِ حظ چھُ اَتھٕ ژیوٚنمُت۔ اچھا، وٕنیُک تام اوس یہِ مٔزوٗرۍ کران؟ سُہ حظ اوس وٕنیُک تام کران، تٔمِس حظ ژیوٚن پیرَس اَتھٕ، سُہ نہ حظ چھُنہٕ وۄنۍ کرٲنی، نیُک تہِ درٛایو مٔزوٗرۍ کرنہِ، تٔمِس تہِ چھُنہٕ زنٛگ ٹھیٖک کِہیٖنۍ، سُہ تہِ حظ چھُ وۄنۍ گرِ بِہِتھ۔ مےٚ نہ حظ چھُنہٕ بَنان شُرٮ۪ن کِہیٖنۍ۔ ژٕ کیٛازِ چھَکھ پریشٲنی ہٮ۪وان؟ ژےٚ کَرے اِنشاء اللہ گژھی ژےٚ مدد، ژٕ مہ ہےٚ کٕہٕنۍ تہِ پریشٲنی۔ پَلو لٲگِتھ وٕچھان، چاے وٕچھان، چٮ۪وان، اَپٲرۍ کِنۍ نیران، اَپٲرۍ مےٚ حظ چھِ وَنان، "مٔمی، اَسہِ تہِ اَن تہٕ پَلو، مٔمی، اَسہِ تہِ اَن تہٕ بوٗٹھ۔" بہٕ چھَسَکھ وَنان، "کینٛہہ چھُنہٕ پَرواے، وَلہٕ۔" اَتہِ کیٛاہ بہانہٕ ووتُن چھُس گژھان دُکاندارَس منٛگنہِ، سُہ تہِ نہ حظ چھُنہٕ تَتہِ پَژٲنی۔ اچھا، دُکاندار تہِ چھُنہٕ وُنہِ پَژان کینٛہہ؟ وۄنۍ حظ چھُنہٕ پَژان، دُکاندار تہِ دَپان، "ژٕ کَتہِ اَنَکھ پَتہٕ دِ کٲنٛسہِ؟" یُس ژےٚ بوٚڑ ہیوٗ نیٚچوٗ چھُ، یہِ چھا وٕنکیٚنَس پَران؟ یہِ نہ حظ چھُنہٕ پَران، أمِس چھِ 8مہِ منٛز درٛاے، پَتہٕ درٛاو مٔزوٗرۍ کَرنہِ بِچور، پَتہٕ یہِ گوٚو ایٚکسِڈنٛٹ، أمِس حظ چھِ پِن درٛاے تَتھ زَنٛگہِ منٛز۔ اچھا۔ یہِ تہِ حظ چھُنہٕ پَران کِہیٖنۍ، أمِس تہِ چھِ زَنٛگہِ ترٛٲوِتھ پَلیٹ حظ۔ یہِ تہِ چھُ ہٮ۪کان وۄنۍ مٔزوٗری کٔرِتھ۔ وۄنۍ چھَس بہٕ گٔمٕژ پریشان، نہ چھَس گٔمٕژ یوکُن تہٕ نہ چھَس گٔمٕژ یوکُن۔ بہٕ حظ چھَسو گُزٲرِش کران۔ اِنشاءاللہ گژھی ژےٚ مدد، ژٕ کیٛازِ چھَکھ ٹٮ۪نشَن ہٮ۪وان؟ مہ ہےٚ وَدُن، مہ ہےٚ وَدُن، اِنشاءاللہ گژھی ژےٚ مدد۔ ژٕ کیٛازِ چھَکھ ٹٮ۪نشَن ہٮ۪وان؟ اکرام، آپ لوگوں نے دیکھا ہی ہوگا کہ اس ماں کا کیا کچھ کہنا ہے۔ خدا کے لیے جتنا ہو سکتا ہے اس ویڈیو کو شیئر کیجیے، ہو سکتا ہے آپ کا ایک شیئر کرنے سے اس فیملی کی زندگی بن جائے۔ ناظرین، اس ماں کا یہ بھی کہنا ہے کہ میرا بیٹا جو ہے اب یہ مزدوری بھی نہیں کر سکتا ہے، کیونکہ اس کے ساتھ ایک حادثہ پیش آیا جس کی وجہ سے یہ مزدوری بھی نہیں کر پا رہا ہے۔ ناظرین، اب باپ سے بھی جاننے کی کوشش کریں گے، اس کا باپ بھی ہمارے ساتھ ہے، اس بھائی کا باپ بھی ہمارے ساتھ ہے، ان سے بھی جاننے کی کوشش کریں گے کہ آخر آج تک آپ لوگوں نے کن کن مشکلاتوں کا سامنا کیا ہے۔ وَن حظ ژٕ کیٛاہ دٔلیٖل چھِ؟ کیٛاہ مسلہٕ چھُ؟ بہٕ نہ حظ ہٮ۪کان کِہیٖنۍ کٔرِتھ آز پانہٕ تہِ۔ اچھا، مٔزوٗرۍ چھُکھ نہٕ ژٕ ہٮ۪کان کٔرِتھ کِہیٖنۍ؟ کِہیٖنۍ۔ وۄنۍ کیٛاہ چھُکھ ژٕ یَژھان لوٗکَن وَنُن؟ بہٕ چھُس لوٗکَن، مےٚ کٔرِو سا کُنہِ طریٖقہٕ مدد مےٚ۔ مےٚ چھُ پرٛون مکان، بہٕ چھُس کھوژان راتَس۔ أسۍ یہِ پیٚیہِ راتَس خبر کر وٕچھِ مےٚ۔ اچھا۔ اَسہِ لَگہِ نہٕ پَے، أسۍ گژھو أتھۍ تَل نَکھَس۔ ٹھیٖک۔ أسۍ ہَتھ حظ یِوان شۄنٛگان راتَس نیٚبرٕ کَنہِ پَتہٕ۔ اچھا، ییٚمہِ ساتہٕ ژےٚ لوٚگُے اَتھَس، ژٕ ہیوٚکُتھ نہٕ پَتہٕ مٔزوٗرۍ کٔرِتھ نہ کِہیٖنۍ۔ کِہیٖنۍ، پَتہٕ گٔے أمِس۔ نیٚچوٗ ییٚمہِ ساتہٕ، پَتہٕ اوس چون نیٚچوٗ مٔزوٗرۍ کَران۔ آ۔ اَدٕ وٕنکیٚنَس کیٛاہ چھُ چون نیٚچوٗ کَران؟ کِہیٖنۍ حظ، أسۍ بِہِتھ آسان، وۄنۍ کیٛاہ کَرِ؟ نہٕ بَنان کَرنہٕ کینٛہہ تہٕ۔ اَسہِ چھُ کٕہٕنۍ نزدیٖک یِوان، نہٕ کانٛہہ دِوان کانٛہہ چیٖز، ٹوٹلی کانٛہہ یور یِوان نہٕ کانٛہہ۔ اَسہِ پیوٚو ضروٗرت سُہ یا میٖڈیا بُلاوُن، اَسہِ کٔرِو کُنہِ طریٖقہٕ مدد۔ اَسہِ حظ چھُ پرٛون مکان، أسۍ چھِ باسان خطرٕ یَتھ۔ اچھا۔ ژھاٹھ یِوان، أسۍ چھِ یِوان راتَس نیٚبرٕ کَنہِ۔ آ۔ بیٚیہِ اگر زَن خۄداے مےٚ ہیوٚر مےٚ آسہِ ہے کینٛہہ، توتہِ حظ روزِ ہے ییٚتہِ یِمَن صدقہ جٲریہ سۭتۍ۔ ناظرین کرام، اس وقت ان کی بیٹی جو ہے، یہ بھی ہمارے ساتھ جڑی ہے، ففتھ کلاس میں پڑھ رہی ہے۔ ان سے بھی جاننے کی کوشش کریں گے کہ آخر آپ کا کیا کچھ کہنا ہے اس کے حوالے سے۔ وَن سا گوٚبرا، کیٛاہ دٔلیٖل چھِ؟ اَسہِ حظ چھُنہٕ مکانٕے، مےٚ حظ چھُ مول تہِ اَڑِ لوٚگ، بیٚیہِ حظ چھُ مےٚ بوے تہِ لوٚگمُت۔ اچھا۔ بہٕ حظ چھَس یَژھان پَرُن، مگر میون مول موج حظ چھُ، مےٚ حظ چھُ وَنان موج، کینٛہہ چھُنہٕ گژھُن سکوٗل۔ تِم کیٛاہ چھِ وَنان، سکوٗل مہ گژھ؟ مےٚ حظ چھُنہٕ وردی، نہ حظ چھُم بوٗٹھ، نہ حظ چھُم بیگ۔ اچھا، یِم چیٖز چھی نہٕ ژےٚ کینٛہہ؟ اَدٕ ژٕ کیٛازِ چھَکھ ٹٮ۪نشَن ہٮ۪وان؟ ژٕ پَر سکوٗل، یِم چیٖز دِموے ژےٚ أسۍ پانَے أنِتھ۔ سکوٗل گژھکھا وۄنۍ صُبحٕکۍ پٮ۪ٹھ؟ اَہَن حظ۔ اِنشاءاللہ۔ مہ ہےٚ ژٕ پریشٲنی۔ ژٕ کیٛازِ چھُکھ بوے وَدُن ہٮ۪وان؟ ژٕ کیٛازِ ہٮ۪وان ٹٮ۪نشَن؟ مہ ہےٚ ژٕ پریشٲنی، اِنشاءاللہ گژھی ژےٚ مدد۔ مہ ہےٚ پریشٲنی۔ ناظرین کرام، آپ نے اس ویڈیو کو دیکھا ہے، مہربانی کر کے اس ویڈیو کو زیادہ سے زیادہ شیئر کیجیے گا۔ یہ ویڈیو جو ہے ہر ایک تک ضرور جانا چاہیے تاکہ یہ فیملی جو ہے، اس فیملی کی ہیلپ ہو سکے۔ بہت زیادہ مجبور ہے یہ لوگ، بہت زیادہ غریب ہے یہ لوگ۔ اس فیملی کو ضرور ہیلپ ہونا چاہیے تاکہ آپ لوگوں کو بھی زندگی بھر یہ صدقہ جاریہ رہے گا۔ ان لوگوں کی بھی یہی امید ہے کہ ہم پڑھنا چاہتے ہیں لیکن یہ پڑھ نہیں پا رہے ہیں۔ ان دونوں کے گھر میں اتنی وسعت نہیں ہے کہ یہ پڑھ سکے۔ باپ مزدوری کر رہا تھا، وہ بھی وہاں پر زخمی ہوا۔ اور اگر ہم بھائی کی بات کریں، ایٹتھ کلاس میں ہی یہ مزدوری کرنے کے لیے گیا اور اچانک اس کے ساتھ ایک حادثہ پیش آیا ہے، جس حادثے کے ذریعے اس کے دونوں پیر جو ہے وہ زخمی ہو چکے ہیں اور اب یہ مزدوری بھی نہیں کر سکتا ہے۔ خدا کے لیے جتنا ہو سکے اس ویڈیو کو زیادہ سے زیادہ شیئر کیجیے گا۔ یہ ویڈیو ہر ایک تک ضرور جانا چاہیے تاکہ اس فیملی کی بھی زندگی جو ہے وہ بن سکے۔ چلیے ناظرین، مجھے امید ہے آپ لوگوں نے اس ویڈیو کو اینڈ تک ضرور دیکھا ہوگا۔ ملتے ہیں کسی اگلے ویڈیو میں، تب تک کے لیے مجھے دیجیے اجازت۔ اللہ حافظ۔